ہوکس بوکس پیش کرتا ہے۔ ہیلو بچہ۔ أزکِس ویڈیوَس منٛز ہٮ۪کو أسۍ ہیٚچھِتھ زِ کُلۍ کیٛازِ چھِ اہم۔ تُہۍ چھِوا تیار؟ شروع کرو۔ کُلۍ چھِ اَسہِ آکسیجن دِوان۔ کُلۍ چھِ زمینٕچ سانس ہٕنٛدۍ پھیٚرۍ۔ تِم چھِ گیس نِوان یَتھ کاربن ڈائی آکسائیڈ ونان چھِ۔ یہِ چھُ سُہ مادٕ یَتھ أسۍ ساہ نِوان چھِ تہٕ اَتھ آکسیجن منٛز تبدیل کٔرِتھ یَتھ أسۍ ساہ نِوان چھِ۔ کُلٮ۪ن بغٲر آسہِ ہے ساہ کھالنس خٲطرٕ واریاہ کم ہوا۔ یہِ چھُ ٹھنڈ محسوس کران تِکیازِ کُلۍ چھِ سایہ فراہم کران تہٕ آفتاب گرمی نِش بچٲوِتھ زمین ٹھنڈنس منٛز مدد کران۔ تِم چھِ جانورن خٲطرٕ گرٕ فراہم کران۔ جاناوار چھِ شاخن منٛز گھونسلہ بناوان، گلہری چھِ کُلٮ۪ن ہٕنٛدٮ۪ن سوراخن منٛز جوٗرِ روزان، تہٕ کیٚمۍ چھِ دیلس منٛز روزان۔ واریاہن جانورن چھِنہٕ کُلٮ۪ن بغٲر روزنٕچ جاے۔ کُلۍ چھِ سیلاب تہٕ کٹاؤ روکاونس منٛز مدد کران۔ کُلٮ۪ن ہٕنٛدۍ مضبوٗط موٗل چھِ میٚژِ پانہٕ ویٹھِتھ تھاوان۔ یہِ چھُ روٗدس دوران میٚژ بہنہٕ نِش رُکاوان۔ یہِ چھُ سپنج پٲٹھۍ روٗدُک آب جذب کرنس منٛز مدد کران تہٕ سیلاب تہِ رُکاوان۔ تِم چھِ اَسہِ کھٮ۪ن تہٕ سامان فراہم کران۔ کُلۍ چھِ مزیدار مٮ۪وٕ وۄپداوان، مثلاً سیب، سنگترٕ تہٕ کیلہٕ۔ أسۍ ہٮ۪کو کُلٮ۪و سۭتۍ لٔکٕر تہِ حٲصِل کٔرِتھ تاکہِ گرٕ، فرنیچر تہٕ کاغذ بنٲوِتھ۔ اوَم وجہ چھِ کُلٮ۪ن مُتعلق دلچسپ حقائق پیش کرنہٕ یِوان۔ ساروی کھۄتہٕ قدیٖم کُل چھُ متوشالہ کہِ ناوٕ سۭتۍ زاننہٕ یِوان، تہٕ یہِ چھُ تقریباً 4800 ؤری پرٛان۔ اَمیُک مطلب چھُ یہِ زِ یہِ لوٚگ عظیٖم اہرام کہِ تعمیٖر برٛونٛہہ بڑُن شروع۔ ساروی کھۄتہٕ تھوٚد کُل چھُ اکھ ساحلی لال لکڑٕ کُل یَتھ ہائپیریون ونان چھِ۔ یہِ چھُ 388 فٹ تھزرس پٮ۪ٹھ کھڑا، یُس مجسمہ آزادی کھۄتہٕ تھوٚد چھُ۔ کیلہٕ کُلۍ چھِنہٕ کُلۍ۔ کیلہٕ کُلۍ چھِ دراصل دُنیاہٕچ ساروی کھۄتہٕ تھٔز جڑی بوٗٹی۔ تِمن نِش چھِنہٕ لٔکرِ ہٕنٛدۍ تنصیٖم اصلی کُلٮ۪ن منٛز آسان چھِ۔ اکھ بوٚڑ کُل ہیٚکہِ سارسٕے دۄہس جورن نفرن آکسیجن فراہم کٔرِتھ۔ ییٖتیٛاہ زیادٕ کُلۍ آسن، تیوٗتاہ میلہِ اَسہِ تازٕ ہوا۔ بہٕ چھَس اُمید زِ تۄہہِ کوٚر یہِ زاننہٕ خٲطرٕ مزٕ آو زِ کُلۍ کیٛازِ چھِ اہم۔